والله يدعو إلى دار السلام. السلام عليكم ورحمة الله. الحمد لله الذي وحده، الصلاة والسلام على من لا نبي بعده. أستعيذ بالله السميع العليم من الشيطان الرجيم. بسم الله الرحمن الرحيم. تفسير سورة البقرة اور امیچ آیت نمبر 179 اللہ تعالیٰ فرماوان الشہر الحرام بالشہر الحرام والحرمات قصاص حرمت والی ریتک امیچ بدلو چھو حرمت والی ریت کی پٹھی اور یہ حرمت اسمت اخیقیز برابر یعنی بدل فمن اعتدا علیکم اگر تہ پٹھ کن زیادتی کر فاعتدو علیہ بمثل ما اعتدا علیکم تو یہ تی کریو تمیس پٹھ برابر یوتھ تم تہ سین زیادتی کر وتق اللہ اللہ تعالیٰ کھوچو وعلم بیس زنو ان اللہ مع المتقین یقین اللہ تعالیٰ چھو اللہ تعالیٰ کھوچن والن ست اس یہ آیت بینا چھنا ات کیا چھو شان نزول ابن کثیر چھو رحمہ اللہ انن کہ یل نبی علیہ الصلوۃ والسلام شہ زی قد یعنی شہ زی قد کریت اس شہیدی ہند تاریخ اس ام پتہ درائے مسلمان یم درائے عمرہ کرنے خاطر مکہ تکیاز یم مدینہ ام پتہ آئی مکہ عمرہ کرنے خاطر لیکن یل حدیبی چی جائے پہ وات یم رکے یمو مشرکین مکہ اور یمو دیت نے یمن اور اس نے یمو کر مزاحمت پتہ گو اک ایگریمنٹ یت تاریخ اندر صلح حدیبی کے ناؤ سے زانا حدیبی کس مقام اس پہ لمبا چوڑا قصہ اور اتھ گو یہ طے کہ یہ نا شہ یہ ہجری چھ زی قد ات من نسا کر مسلمان عمرہ البتہ یل آئندہ وری یہ ست ہجری ہند یل و سن یہ تر مزہ کر مسلمان عمرہ ون آئی مسلمان دوبارہ ست ہجری مز عمرہ کرنے خاطر البتہ یہ گو اندیش دوبک اگر سہ آئی وی عمرہ کرنے خاطر خبر یہ مشرقین مکہ مرکان اس بی تیل کیا کرو یپر چلان حرمت ریت کیاز کہ یہ زن حج چھ یہ کم ریتن اندر اور زی قد کم ریتن اندر یہ ہمو ریتو اندر یم زن حرمت ول ریت یہ دب اگر یمو رکے یپر حرمت ول ریت ات من لڑن جائز کن بیش حرم حرمس من تہ لڑن جائز کن تیل کیا کرو اللہ تعالیٰ کری آیت نازل یعنی اگر نہ یم امی حرمت والی ریتک پاس تھون تہ تہ چھو اے مسلمانو تیل پاس تھون اور اگر نہ امی حرمک پاس تھون قابک پاس تھون تہ تہ چھو تیل امی پاس تھون یعنی اگر یمو بد اہدی کر یمو چو لڑائی تہ ستین اتی تیل چھ تہ تہ اجازت تی تہ ہی یمن باضابطہ طور پر برابر بدل تیل یی نہ امی زن وچھنہ کہ یہ حرمت ور ریت یا یہ حرم یت لڑائی کرن چھ منع تکیاز زیادتی چھ یہند طرف اور ات زیادتی جواب دین چھ حق تی چھ اللہ تعالیٰ ونان یت آیتس اندر امہ پتہ رب فرماوان آیت نمبر 175 من وَأَنفِقُوا فِي سَبِيلِ اللَّهِ اللہ تعالیٰ سن وت اندر کرو خرچ وَلَا تُلْقُوا بِأَيْدِيكُمْ إِلَّا التَّحْلُقَةَ اور پنہ ات مہ بنو پن پان مہ کرو ہلاک پنو اتو وَلَا تُلْقُوا بِأَيْدِيكُمْ إِلَّا التَّحْلُقَةَ پنو اتو پنو کرتوتو سیت مہ کرو پن پان تہ ہلاک یعنی پن پان مہ مرو کی وَأَحْسِنُوا رتر کرو إِنَّ اللَّهَ يُحِبُّ الْمُحْسِنِينَ یقیناً اللہ تعالیٰ چھو احسان کرن والنی پسند کران اس یہ مضمون چھنا اوتام اس مضمون ام برو تہ چلان سہ چلان جہادس متعلق ام پتہ آو منز باغ یہ عمرہ اور ات من تہ وچھو تہ حالات کیا گئی مسلمان آئے رکاو یتن آو بیت یہ مضمون بیس چھڑن وَأَنفِقُوا فِي سَبِيلِ اللَّهِ اللہ تعالیٰ سندی وتہ مز کرو خرچ اور ات چھ حذیفہ ابن یمان رضی اللہ تعالیٰ عنہ ونان یہ آیت بینہ ہسا گئی انفاق کسی بارس مز نازل یعنی اللہ تعالیٰ سندی وتہ مز خرچ کرن اور خرچ کرن کت بارس مز جہادس پہ جہاد کن وسائلن پہ مجاہدین پہ ام پتہ رو فرما ولا تلقوا بأيديكم إلا التحلقة پنہ ات مہ کرو پن پان تباہ یعنی پن پان مہ کرو پانے ہلاک کیا مطلب ات تہ اک شان نزول پت کن یہ زن ابو ایوب انصاری رضی اللہ تعالیٰ عنہ کران بیان دپان اس پتہ یہ آیت بینا گئی اچھے انصاری صحابن ہندس بارس مز نازل تفصیل کیا کہ یل اللہ تعالیٰ ہن اسلامس غلبہ کور عطا اللہ تعالیٰ ہن اسلامس قوت کر عطا ام پتن لج اس پان ون اک گفتگو صحابن ہے ون کیا چھ جہاد ضرورت ون اسلام غلبہ گو ون مسلمان ہن قوت چھ ون چھ جہاد ضرورت
اسہ دوپ اسہ یمو تیلہ پنن شہر واپس اور یس اسہ تتہ یہ مال چھ جاداد چھ اس کرو وہ اتھ رش اللہ تعالیٰ کر یہ آیت نازل ولا تلکو یعنی رب سند وتہ مز خرچ کرن یعنی جہادس پہ خرچ نہ کرن یا جہاد رکاون یہ گو پن پان تباہ کر اور بیا یہ زن ات بارس مز کینسن صحابہ نش تہ مروی کہ اگر کان دشمن ہند صفس مز گس اور ام پتن واتنائی دشمن نقصان یہ نسا یہ نی ولا تلکو اللہ ولا تلکو بے عیدی کم اللہ تعلقس مز کی کا سمجھن وچ مسلح یہ اہم اس زیادہ پہن سمجھن امہ آیت بینہ سی افراد خودکش حملن ہند استدلال کران یت ونان آج فدائین اٹیک یا سیوسائڈ بمبنگ امیک جواز یا عدمی جواز یا فدائین حملہ امیک جواز یا عدمی جواز کم علماء کیا ونان یہ کتاب چھ میت برون کن یہ تقریباً پانچ اٹھ شیت پیج یہ کتاب یہ بہت سمجھان واریاہ کتاب پڑھ مے ات بارس مزن مگر یہ کتاب چھ جہاد مزاحمت اور بغاوت اور بین الاقوامی یم زن قوانین چھ امچ روشنی اندر ڈاکٹر محمد مشتاق احمد یم زن اسلامک یونیورسٹی اندر ونکس پروفیسر چھ انٹرنیشنل لاحق یمو بہترین تجزیہ کور ات مسلس متعلق یہ سیوسائڈ بمبنگ پہ یہ فدائین اٹیکس پہ یہ فدائین حملس پہ کیاز کہ واریاہ صاحب استدلال کران یم آیت سیت یا کینسو دلائلو سیت جیسے کہ سہ صحابی یم یمن ون دبن ہے مے تلیو سا تی نیزن پہ تی تریمی گیٹ اپار کن تکیاز ہمو اس گیٹ کورمت بند اور ام پتن یلی اپور کن ترو شیت زخم چھ لگان امس صحابیس سو شاید یت ذکر ابو رافع یہودی سندس یس زن قاتل اس عبداللہ بن نہ یا چھن کی حض تمس کیا اس ناؤ مے پاس یت زمن تمیک ذکر نعم سیدنا برا بن مالک اس امس ناؤ رضی اللہ تعالیٰ عنہ ام ون یمن پنن ستین دمس تی لگو مے اپر مے اند تکیاز اندرم سائڈ اس کیا چھ ونان باغ اور یمو اندر تھومت گیٹ بند یہ جنگی امامہس مز گسان ہاں شیت زخم لگ امس ام کھلی گیٹ اور صحابہ کور پتہ یلگار یمن پہ یت کال پتہ مہور امہ واقعہ ستیا بیت چھ کی واقعات یمو ست اڑ صاحب چھ استعلال کران کہ سیوسائڈ بمبنگ ہسا چھ جائز فدائین اٹیک ہسا چھ جائز یم چھ الحمدللہ ات مضمونس پہ وسیع مطالعہ تمام دلائل تمن ہز یم دپان چھ فدائین اٹیک سیوسائڈ بمبنگ وغیرہ چھ جائز اور ات یم دپان نا جائز چھ آخرس پہ چھ اصل چیز بہ کر یہ صرف خلاصہ بیان تکیاز اسہ چھنہ اصل یہ موضوع یہ آؤ یمن یت کت ام چھ ات مزن فصلہ پنجم گوڑمت تتھ مز چھ ونان کہ یل انسان گوڈ چھ مطلب اہند یس زن کنکلوجن چھ سہ چھ یہ چیز کہ خودکش حملہ چھ حرام سیوسائڈ بمبنگ چھ حرام فدائین اٹیک چھ حرام پتہ چھ ونان کہ کیاز اس کیاز اگر ہور ہم اٹیک گئی امی صحابین ام یتہ آو چلانہ نیزس پہ اپور ات خطر اس مرنک ام تہ مان تو اکہ قسمک اک فدائین اٹیکے کور یا یتن تہ رب العالمین ونان پنہ ات مگر ہاں یم چیز ات کیا جواب چھ تیل ام چھ کنکلوجنس مز اہند استدلال چھ یہ چیز کہ سیوسائڈ بمبنگ چھ جائز کی فدائین اٹیک چھ جائز کی پتہ چھ لکھان ام سیت کم عام قید چھ گسان یعنی تمن عام قیدن چھ پامال کرنا ست قید چھ ام لکھمت نمبر اک گوڈنیک چیز چھ ات اندر غدر کت مز سیوسائڈ بمبنگ مز یا زن شریعتن چھ ممانعت کرمت تی ونیو کت پٹھ چھ یس زن یہ خودکش حملہ آور چھ نا آسان یہ بالعموم یوان کت روپس مز غیر مقاتل وچھو یتن یہ پان ون مدبیڑ گئی ام صحابین اس یہ نیزس پہ یمو اپور چلو یہ ونکینس جنگک میدان ہور چھ دشمن یور چھ مسلمان گو جنگ کس میدانس مز گسائی پن پان کان دشمنن مز اور ام پتن کر یمن افراتفری یمن واتہ ساری کھوتہ زیادہ نقصان ات ست ہیکو نہ استدلال کرتھ خودکش حملس پہ کی کیاز تکیاز خودکش حملس مز عمومی طور اس یمی گوڑمت چھ بارود پانس اس یہ فدائین اٹیک کرن وول چھ یہ آسان غیر مقاتل سن شکل مز کیاز باضابطہ طور مز جنگ آسان چلان یہ تتھ روپس مز تتھ شکل مز یتن امس بظاہر چھ باسان امس سمجھ آس نہ کہین مگر ام چھ آسان اندر گنمت یم ساری یم چیز گو نمبر اک گو ام سی غدر گسان اور شریعتس اندر چھ غدر حرام امی چھ ممانعت نمبر زہ غیر مقاتلین پہ چھ حملہ گسان یم سات یہ فدائین اٹیک کور ات چھ منان پتہ تم یت یمن پہ امس حملہ اس کرن جیسے بازرس مز یہ پھٹان یا کنہ جائے چھ یہ پھٹان اتین چھ پانس ست معصومن ہند جان تہ نوان آ گو ہم یمن پہ ام اٹیک کور اگر بل فرض تہ مانو تہ مگر تتھ سی کی تم تہ مران یم نہ مقاتل اس اگر تہ دشمن مز تہ آسن تم مگر تمو چھ باضابطہ پہ اس نہ تم لڑنہ آمت مگر تم تہ مود ات مز
اور ترٛیِم چیٖز یُس زَن ترٛیِم اَتھ قٲیدٕ چھُ پامال گژھان سُہ گوٚو اَتھ منٛز چھِ اَندھا دُن حملٕچ حملہٕ گژھان اور اَندھا دُن حملہٕ نِش چھُ عموٗمی طور کیٛاہ چھِس وَنان شریعتَن منٛز مٲنِتھ کٔرمٕژ. کیٛاہ مطلب عام شہری گژھِ نہٕ زخمی گژھُن کینٛہہ، عام شہری گژھِ نہٕ قتل گژھُن کینٛہہ، مگر ییٚلہِ اَندھا دُن یہِ گوٚو اَتہِ چھِ نیران ٹاس، تُہۍ وٕچھِو کٔژَن کِلوٗمیٖٹر، یوٗت پَتہٕ یہِ زیادٕ آسہِ تِژھن کِلوٗمیٖٹرَن پٮ۪ٹھ چھِ واتان اَثر. گوٚو اَکھ چھِ جٲنی تہِ نۄقصان گژھان، مٲلی تہِ نۄقصان گژھان، غیر مُقاتِل تہِ چھِ اَتھ منٛز مَران یا تِمَن ہُنٛد چھُ گژھان لاس، تِم پرٛاپَرٹی یُس نہٕ یِمَن مُقاتِلَن ہِنٛز چھِ آسان کینٛہہ. یِتھَے پٲٹھۍ ژوٗرِم خودکُشی ہِنٛز چھِ مٲنِتھ، وۄنۍ ؤنِو تُہۍ ہُمۍ صحابی تٔمۍ تہِ کوٚر یہِ تیٚلہِ نہ. أمِس صحابِس یُس نیزَن پٮ۪ٹھ آو تُلنہٕ اور اَپور آو ترٛاونہٕ اَتھ گیٹَس اَپٲرۍ میان، اَتھ منٛز چھُ احتمال مَرنُک مگر یقیٖن چھُنہٕ یہِ مَرِ، حالانکہِ أمِس لَگہِ پَتہٕ شیٖتھ زخم توتہِ بَچو. یَتھ منٛز چھُ لٲزمی طور یُس یہِ خودکُش حملہٕ آوَر چھُ، أمۍ ییٚلہِ باروٗد پانَس گوٚنٛڈ یہِ بَچہِ کِنہٕ مَرِ، أمِس چھُ گۄڈنٮ۪تھ پانہٕ ختم گژھُن، یہِ مَرِ لٲزمی، اَتھ منٛز چھِ یقیٖنی موت اور یہِ چھِ خودکُشی. یَتھ منٛز یقیٖنی موت آسہِ غٲر سٕنٛدِ فعلہٕ سۭتۍ یا پنٛنہِ سۭتۍ فعلہٕ سۭتۍ، یہِ چھُ یقیٖنی موت، یہِ چھُ شرن ناجٲیِز. یِتھَے پٲٹھۍ چھِ بیٛاکھ اَتھ منٛز، اَتھ منٛز چھِ مُسلح گژھان یُس زَن شریعتَن ممٲنِیت کٔر، یعنی مُسلح مطلب گٔے نہ تِم پاٹٕس ژَٹ ایمپٹیٹ کَرٕنۍ، جیسے مَرنہٕ پَتہٕ کانٛہہ پَتہٕ تٔمِس نَرِ ژَٹنہِ، أنٛجہِ ژَٹنہِ، أچھ کَڑنہِ، کَن ژَٹٕنۍ. یَتھ منٛز کیٛاہ چھُ گژھان، ییٚلہِ یہِ دَماکہٕ گوٚو أہٕنۍ تان کَپٲرۍ یِوان چھٔکراونہٕ آسمانَس، لِہٰذا اَمہِ اعتبار تہِ چھُنہٕ یہِ صحیح کینٛہہ. اور یِتھَے پٲٹھۍ منٛز چھِ مومنہٕ سُنٛد قتل تہِ گژھان، یُس مُسلمان آسہِ سُہ تہِ چھُ گژھان قتل، کیٛازِ اَسہِ وٕچھ ییٚمہِ ساتہٕ یہِ اَندھا دُن گوٚو، یہِ دَماکہٕ گوٚو یُس مُسلمان، ہاں اگرچہِ گۄناہ کبیٖرُک ارتِقاب کَرَن وول تہِ اوس مگر تَمہِ پَتہٕ اوس سُہ مُسلمان. حتیٰ کہِ علامہ چھِ لیکھان اگر نَمنَمَتھ احتمال کُفرٕکۍ آسَن، اَکُے احتمال آسہِ کَمیُک، اِسلامُک، تَمہِ پَتہٕ تہِ لَگو نہٕ أمِس تَخفیٖر، مگر یَتھ منٛز چھِ گژھان پَتہٕ یہِ تہِ حالات. اور سٔتِم اَکھ اَہم چیٖز یا أسۍ وَنو بیٛاکھ اَکھ چیٖز چھُ یہِ تہِ، ییٚمہِ ساتہٕ یہِ حملہٕ آوَر چھُنہ حملہٕ کَران حظ، گوٚو یہِ چھُنہٕ پنٛنہِ یا غٲر سٕنٛدِ فعلہٕ سۭتۍ مَران کینٛہہ، اگر ہُتٮ۪تھ ہُہ صحابی مَرِ ہا نہٕ یہِ گژھِ ہا نہ شہیٖد، کیٛازِ تِکیٛازِ أمِس کَرِ ہا دُشمَن حملہٕ کِنہٕ یہِ کَرِ ہا پانَے پانَس حملہٕ، کوٚرُکھ تہِ نہ أمِس شہیٖد زخم، ییٚلہِ دِ یہِ کَمو دیُت، یہِ دِ دُشمَنو، ییٚتٮ۪ن چھِ یہِ غٲر سٕنٛدِ سۭتۍ مَران، یہِ کَمہِ سۭتۍ چھِ مَران، یہِ چھُ پنٛنہِ فعلہٕ سۭتی مَران. اور سٔتِم تہٕ ٲخری چیٖز، اگر وۄنۍ کانٛہہ غیر مُقاتِل موٗد، اگر کانٛہہ مُسلمان موٗد یُس معصوٗم اوس، تٔمۍ سٕنٛز چھَنہ دِیت دِنۍ، اگر الغٲب تہِ کَتھ تہِ خطا تہِ گوٚو تَتھ چھَنہ دِیت دِنۍ، یہِ دِیت کُس دی، چھا دِوان پَتہٕ نہیں. یا عرش چھُ دیُن، عرش مطلب گوٚو زخمَن ہُنٛد، اگر زخم لوٚگ، یا زمان چھُ دِیُن، یِم سٲری چیٖز، یہِ چھِ فِکر عقوٗباتُک ٹاپِک، بہرحال یہِ چھُنہٕ یِوان دِنہٕ پَتہٕ. لِہٰذا چھُ ٲخرَس پٮ۪ٹھ کَنکلوٗجَنَس منٛز یی کہِ یِم زَن سیوٗسایڈ بَمبِنٛگ چھِ یا فِدایِن اَٹیک چھِ، یِم چھِ شریعتَس اَندَر حرام. نعم. اَمہِ پَتہٕ چھُ رۄب العالمیٖن کَران بیان آیت نمبر، یہِ چھِ 118 شاید، نعم 118، اللہ تعالیٰ کَران بیان، وَأَتِّمُوا الْحَجَّ وَالْعُمْرَةَ لِلَّهِ، حج تہٕ عُمرہ کٔرِو اللہ تعالیٰ ہَس خٲطرٕ پوٗرٕ، فَإِنْ أُحْصِرْتُمْ، اگر تُہۍ رُکاونہٕ آیوٕ، فَمَا اسْتَيْسَرَ مِنَ الْهَدْیِ، تیٚلہِ کٔرِو تہِ قۄربٲنی یہِ تۄہہِ میسر چھو، وَلَا تَحْلِقُوا رُءُوسَکُمْ، تُہۍ مہٕ کٔرِو کَلہٕ یعنی کَٹٲے، یَتھ أسۍ وَنان چھِ ٹِنہِ کَلہٕ کَرُن، ہاں مَس مہٕ کٲسِو تُہۍ کینٛہہ، حتیٰ یبلُغ الحد یمحلہ، یوٚتَتھ تام یہِ قۄربٲنی ہُنٛد جانوَر پنٛنہِ حلال چہِ جایہِ واتہِ، فَمَن کَانَ مِنکُم مَرِیضًا، اگر تۄہہِ اَندَر کانٛہہ بیمار چھُ، آو بِہی اَزَن مِن رَسہِ، یا تٔمِس گوٚو کَلَس کانٛہہ تکلیٖف، فَفِدیَتُن مِن صِیام، تیٚلہِ روٗزِن سُہ روزدَر، آو صدقہ نہ دِیِن صدقہٕ، آو نُسُک نہ دِیِن قۄربٲنی، فَإِذَا آمَنْتُم، وۄنۍ ییٚمہِ ساتَن تُہۍ اَمنٕچہِ جایہِ پٮ۪ٹھ ٲسِو، فَمَن تَمَتَّعَ بِالْعُمْرَةِ إِلَى الْحَجِّ، تُہۍ چھُو یَژھان عُمرَہَس تہٕ حَجَس فٲیدٕ تُلٕنۍ، فَمَسْتَيْسَرَ مِنَ الْحَدِّ، تیٚلہِ گوٚو یہِ کینٛژھا میسر گژھِ یہِ قۄربٲنی ہُنٛد جانوَر، فَمَن لَمْ یَجِدْ، وۄنۍ اگر نہٕ تُہۍ یہِ لٔبِو، تیٚلہِ کیٛاہ چھُ، فَصِیَامُ ثَلاثَ أَیَّامٍ، تیٚلہِ گٔے 3 دۄہ روزُن روزدَر، فِی الْحَجِّ، حَجَس منٛز، وَالسَّبْعَةِ إِذَا رَجَعْتُمْ، اور 7 دۄہ گوٚو پَتہٕ ییٚلہِ اِنسان گَرٕ واپَس یی، تیٚلہِ کیٛاہ اَشارہ کامِلہ، 7 تہٕ 3 کٔژ گٔے، 10، یِم گٔے 10 مُکمل، ذالِکا، مگر یہِ چھُ تٔمِس خٲطرٕ، لِمَن لَمْ یَکُن اَہلُہُ حاضِرِ الْمَسْجِدِ الْحَرَامِ، یُس نہٕ اَتھ مَسجِدِ الْحَرَام کِس یعنی اَتھ منٛز بَسان آسہِ کینٛہہ، یعنی اَسہِ خٲطرٕ، ہاں سانہِ خٲطرٕ، یُس نہٕ مَسجِدِ حَرام کِس اَتھ منٛز چھُ بَسان اِحاتَس منٛز کینٛہہ، وَتَّقُوا اللَّهَ، اللہ تعالیٰ ہَس کوٗچِو، وَاعْلَمُوا، بیٚیہِ زٲنِو، اَنَّ اللَّهَ شَدیٖدُ الْعِقَابِ، اللہ تعالیٰ چھُ زَبردست پَکَڑ یا عذاب، سخت عذاب کَرَن وول. یَتھ آیتَس چھِ أسۍ تھوڑا سَمجھُن حظ، یہِ کیٛاہ مطلب گوٚو، اللہ تعالیٰ کیٛاہ فرما، وَأَتِمُوا الْحَجَّ وَالْعُمْرَةَ لِلَّهِ، اَتھ تہِ چھُ علماء کِرامو اَکھ زٕ وجوٗہات لیکھمٕتۍ، شرح لیکھمٕتۍ، تَفسیٖر لیکھمٕتۍ، تہٕ اَکھ تَفسیٖر چھُ یُس زَن اِمام تبری چھُ رحمہ اللہ، سیدنا عبداللہ ابن عباس رضی اللہ تعالیٰ سُنٛد بیان ہسا چھُ،
یوں شخص حج تو عمرہ خطر احرام لائے جیسے اچھ اچھل گسو حجز اچھنا عمرہ تھی کران تھا حج تھی کران اے کا سمجھن یوں سمجھ شخص حج تو عمرہ خطر احرام لائے تاند خطر چھنے جائز کہ سو کیا کہہ رہے کھولے احرام پت نیت کر انسان یہ دراو حجز امیس پاچنے بلا ضرورت پت احرام کھولن کین امیس پاچنے حج کرن پورن کہ حج کیا چھو سو کر چھو امیس حلال کر چھو گسن یعنی یہ کر کھولے احرام یم ساتن امیس کیا چھو سنان دہ زل ہجا یا تیس ونان چھو یوم النہر ام پتن کری جمرہ اقباس مدن لگائی کنکر اچھو ناوان تت کوشیر پر شیطان مارن بارال اصل چھو وانو رمی جمرہ کرن تا بیل توافی زیارتی کری ام پتن ہکی احرام کھولت ہاں اگر ما امیس عمروک اراد چھو تیل کیا کری عمرہ صرف عمروک اراد تیل کری کنگا بیتلو کری تواف صفا مروہ کری ست چکر یا تیس ونان چھو سائی کرن تیل گوی پتی حلال تیل ہکی احرام کھولت اچھا وہ چھو مسئلہ اللہ تعالیٰ چھو فرمان کی وۄنۍ اگر کٲنٛسہِ یعنی ولا تحلقوا رؤوسکم مس مہٕ کٲسِو کینٛہہ کوتاہ تانۍ حتیٰ یبلغ الحد محلہ یوتَتھ تانۍ نہٕ تُہۍ قۄربٲنی ہِنٛدی جانور پنٛنہِ جایہِ پٮ۪ٹھ واتنٲیِو ییٚتہِ یہِ حلال کَرُن چھُ وٕچھِو اَتہِ توٚر یہِ چیٖز فِکرِ کہِ توٚتَتھ تانۍ چھُنہٕ اِنسانَس مَس کھَسُن یوتَتھ تانۍ نہٕ اِنسان قۄربٲنی کَرِ اِنسان چھُ حجَس عُمراہَس منٛز أمِس چھُنہٕ توٚتَتھ تانۍ مَس کھَسُن اِجازت کینٛہہ یوٚتَتھ تانۍ نہٕ کیٛاہ کَرِ یوٚتام یہِ احرام کھولہِ اور احرام کَرِ یہِ کھولنہٕ اگر یہِ حجَس منٛز چھُ تیٚلہِ کیٛاہ چھُ أمِس گۄڈٕ کَرُن یوم النہر سُہ گوٚو دہ ذی الحجہ اَمہِ پَتہٕ کیٛاہ چھُ أمِس کَرُن رمی جمرات چھُ أمِس کَرُن اور تَمہِ پَتہٕ کیٛاہ چھُ أمِس کَرُن تَمہِ پَتہٕ چھُ أمِس طوافِ زیارت کَرُن تیٚلہِ گژھِ حلال تیٚلہِ کھولہِ احرام وۄنۍ اگر یہِ عُمرہ حظ چھُ تیٚلہِ کیٛاہ چھُ أمِس کَرٕنۍ خانہ کعبَس کَرُن طواف بیٚیہِ چھِ أمِس صفا تہٕ مروہَس کَرٕنۍ سَتہِ لَٹہِ یعنی یَتھ أسۍ وَنان چھِ سعی کَرُن تیٚلہِ گژھِ وۄنۍ اگر أمِس اَمہِ برونٛٹھ پیٚو مَسلہٕ گژھِ اللہ تعالیٰ فرمان فَمَن کھیٛانہٕ مِن کُمَریٖزَن کانٛہہ گوٚو بٮ۪مار آو بِہی اَزَن مےٚ رَس یا أمِس گوٚو کَلَس تکلیٖف کَلَس تکلیٖف حظ چھُ اَسہِ مِلان أکِس صحابِس نِش نبی علیہ الصلوۃ والسلامَن نِش آیہِ اَکھ زبا بِنتِ زُبیر زُہادَس سۭتۍ چھِ یہِ بِنتِ زُبیر بِن عبدالمُطلب گوٚو یہِ چھِ ٲسمٕژ خاتوٗن آیا کَتھ سَمجھَن یہِ آیہِ پیغمبر صٲبَس نِش دوٚپُن یا رسول اللہ صلی اللہ علیہ وسلم مےٚ حظ چھُ اِرادٕ کوٚرمُت حجُک مگر بہٕ چھَس بٮ۪مار پیغمبر صٲب فرمووُس تیٚلہِ مان ژٕ شرط کہِ ییٚتٮ۪ن مےٚ اللہ تعالیٰ رُکایہِ تٔتنی گژھٕ بہٕ وۄنۍ حلال یعنی بہٕ ہٮ۪کہٕ نہٕ اَتھ حجَس منٛز پَتہٕ برونٛٹھ کُن پٔکِتھ کینٛہہ بہٕ گژھٕ زیادٕ بٮ۪مار تیٚلہِ چھُ ژےٚ تٔتنی احرام کھولُن اور تَتٮ۪تھ گژھکھ تیٚلہِ حلال اَدَروایِز نَتہٕ چھُے نہٕ ژےٚ بِلا ضوٚرَتھ احرام کھولُن اور أکِس صحابِس سُہ اوس کعب بِن اُجرہ رضی اللہ تعالیٰ عنہ یہِ آو پیغمبر صٲبَس نِش علیہ الصلوۃ والسلامَس نِش دوٚپُن یا رسول اللہ مےٚ حظ چھِ ییٚمہِ کَلہٕ منٛز زَوٕ پٮ۪وان وۄنۍ یعنی ییٚلہِ مَس زیادٕ چھُنہ آسان پَتہٕ حظ ؤتھۍ مےٚ یَتھ زَوٕ یِم حظ چھِ یِمَن بٕتھِس پٮ۪ٹھ پٮ۪وان مےٚ حظ چھُ تکلیٖف گژھان یِمو سۭتۍ برونٛٹھ کالہِ آسہٕ نا ماز چھِنہٕ آز الحمدُاللہ یِم کینٛہہ مےٚ حظ چھِ تکلیٖف گژھان اَمہِ سۭتۍ پیغمبر صٲبَن نِش ووٚنُس دوٚپمَس ژےٚ چھےٚ کانٛہہ ژھاوٕچ أمۍ ووٚن نہ حظ دوٚپمَس تیٚلہِ روز ژٕ ترٛےٚ دۄہ روزدَر یا شٮ۪ن مِسکیٖنَن کھیٛاناو ژٕ کھٮ۪ن اور ہر مِسکیٖنَس گژھِ آسُن نِصف سا اور تَمہِ پَتہٕ کھَس ژٕ مَس گوٚو تیٚلہِ چھُ فِدیہِ دیُن اگر کانٛہہ دَپہِ احرام کھولنہٕ برونٛٹھٕے حظ پیٚیہِ مےٚ ضوٚرَتھ مَس کھَسنٕچ تیٚلہِ چھِ أمِس دیُن فِدیہِ فِدیہِ کیٛاہ چھُ فِدی چھُ مِن سیام یہِ روزِ روزدَر آو صدقہ نہ دِیہِ شٮ۪ن مِسکیٖنَن کھٮ۪ن نِصف سا ہاں اوٚڑ سا آو نُسُک نہ دِیہِ قۄربٲنی کَم سے کَم قۄربٲنی چھِ ژھاوٕچ فیضا اَمِن تہٕ وۄنۍ ییٚلہِ تُہۍ اَمنٕچ جایہِ نے وۄنۍ ییٚلہِ تُہۍ ٹھیٖک چھُو حالانٛکہِ اَمنَس منٛز چھُو فَمَن تَمہ تعبِل عُمرٕ تہِ اِل الحج یُس یَژھان چھُ عُمرہَس تہٕ حجَس فٲیدٕ وٕچھِو اَمہِ اعتبار چھِ حجَس ترٛےٚ قٕسٕم اَکھ گوٚو حجے کِران اے کَتھ سَمجھَن بیٛاکھ گوٚو حجے تَمَتُ بیٛاکھ گوٚو حجے اِفراط یُس أسۍ چھِنا کَران أسۍ کُس حج چھِ کَران أسۍ چھِ کَران تَمَتُ یہِ کیٛاہ گوٚو حجے کِران حجے تَمَتُ تہٕ حجے اِفراط حجے کِران گوٚو ییٚتٮ۪ن اَکھ سون حٲج صٲب احرام لاگہِ أمۍ کوٚر گۄڈٕ حج آیا کَتھ سَمجھَن یا عُمرہ پَتہٕ کھُلُن احرام پَتہٕ کوٚرُن حج نٔیِس احرامَس پٮ۪ٹھ یعنی أمۍ لٔگۍ دۄیہِ لَٹٮ۪ن احرام یہِ گوٚو حجے کِران حجے تَمَتُوَس منٛز چھِ کُنُے احرام لاگان أتھۍ پٮ۪ٹھ چھِ عُمرہ تہِ کَران أتھۍ پٮ۪ٹھ چھِ حجے أسۍ چھِ یورَے کَران یہِ گوٚو یہِ گوٚو حجے تَمَتُو حجے اِفراتَس منٛز چھُ یہِ کیٛاہ چھُ کَران أمِس چھَنہٕ ضوٚرَتھ زٕ جمع کَرنٕچ کیٛازِ اگر عربُک آسہِ أمِس کیٛاہ مجبوٗری یہِ ہیٚکہِ پوٗرٕ ؤرۍ یَس چھُ أتنی حج کٮ۪ن دۄہَن منٛز یی کَرِ حج أمِس چھَنہٕ ضوٚرَتھ پٮ۪وان دۄن جمع کَرنٕچ گوٚو لِہٰذا ییٚتٮ۪ن کیٛاہ آو وَننہٕ ییٚتٮ۪ن آو وَنہٕ فَمَن تَمَتَ عبِل عُمرٕ تہِ اِل الحج یُس یَژھان چھُ حجَس منٛز عُمرُک فٲیدٕ تہِ تُلُن پَتہٕ فَمَس تَیسَر مِلان پَتہٕ یہِ کیٛاہ سا أمِس میسر گژھِ قۄربٲنی منٛز سۄ کٔرِن فَمَن لٔمۍ یجِد وۄنۍ اگر نہٕ کٲنٛسہِ قۄربٲنی آسہِ کِہیٖنۍ تیٚلہِ کیٛاہ کَرِ فَسیامُ صلاسَتہِ ایامِن فِل حج تیٚلہِ روزِ حجَس منٛز ترٛٮ۪ن دۄہَن روزدَر ہاں
تروجه حج سیمان تریان دو روز دار و سب آتین ازا رجاتم پاتی لگار اینه پاتروی ساتن دو هن یم کس دو گی یک کمی صاحب از خاطرش یش تای می صاحب از خاطر یوس یا اکسی احرام پر حج تو عمره شو کران یا دون احرام پر الگ الگ حج تو عمره شو کران امس میلی نمن قربانی کینی کیا کر دل قربانی هن بدل چی تمس روزن کتن دو روز دار دهان دو روز تل کل اشرا کامله یم گه ده مکمل ذالک لمن لم یکن اهله حاضر المسجد الحرام یی گو تیم صاحب اس خاطر یم سن گار مسجد حرام اس من چکی گو یم عربک یم زن اس مسجد حرام اس این پچ بسان ای کا سمجن تین خاطر چنی کی تیم چ یا حج یوت کران یا گو یوس حج یوت کری تمس پچن قربانی واجب ها اگر کری ثواب چوس یوس عمر ہو یوت کری تمس پچن قربانی واجب اگر کری سا لیکن یوس حج تو عمرہ کری چاہے دون احرامن مز چاہے اکسی احرامس مز تمس پٹھ کی قربانی سو چھ واجب اگر نہ میلس تیل چھ روزن دہن دہن روز دار وتق اللہ تعالیٰ کھوچو وعلمو بے زنو ان اللہ شدید العقاب اللہ تعالیٰ چھ سخت عذاب کرن وول سبحانک اللہم وبحمدک اشہد ان لا الہ الا انت استغفرک واتوب الیک.